مولانا روم لیکھان مثنوی شریفس منٛز، مٲلِس ووٚتھ اوٚش دٔدراے۔ دوٚپنس، میانہِ گوٚبرا، وُنہِ چھُم چشمن تہِ گاش برابر، بوزُن تہِ چھُس برابر۔ ہتہٕ سا، یہِ گٔے چانہِ بچپنٕچ کاکد رژھ۔ ییٚلہِ ژٕ لۄکُٹ اوسُکھ، ہٹہِ وِلہِ ووٚنُتھ، بابا، أمِس کیٛاہ وَنو؟ ہٹہِ وِلہِ ووٚنُمے، أمِس چھِ وَنان کاو۔ از گوٚوُے نا ترٛیٚیہِ وِلہِ وَنُن تہِ برداش۔ از گوٚوُے نا ترٛیٚیہِ وِلہِ وَنُن تہِ برداش۔ تی چھُ گوٚمُت وٕنکیٚن کِس بچس۔ أمِس ییٚلہِ مول دَپان، وَلا گوٚبرا، یہِ کٲم کر، دَپان چھُس، پانہٕ چھُے نا رفتار۔ خبر الا زِلہ سٲری نہٕ الا۔ موج کَرِ کورِ آلو، گوٚبرا، وَلہٕ یہِ کٲم کَرُس۔ نہ، پانہٕ ہیٚکٮ۪کھ نا کٔرِتھ۔ خۄدا رٔچھِن، زنٛگ چھےٚ پُجمٕژ۔ أمِس چھُنہٕ ٹَس یہِ منٛز گژھان۔ لہذا چھُ موقعہٕ پننٮ۪ن والدینن کیٛاہ کٔرِو؟ وَن سا۔ ییٚمِس وۄنۍ گُزریومُت آسہِ، سُہ کیٛاہ کَرِ؟ دعایہِ۔ سُہ آسہِ تُلان اَتھٕ تھوٚد در دربارِ ذاتِ پاکِ حضرتی۔ پتہٕ کیٛاہ آسہِ وَنان؟ دَپان آسہِ، مٲلِس تہٕ ماجہِ بیٚیہِ حٲضِرن سان رٔزِ اَسہِ نار یا رسول اللہ، اللہ صلی۔ وسلم عليك يا الله، صلى عليك يا رسول الله، وسلم۔ مول موج دپان زمانہٕ بدلیو۔ بہٕ چھَس دپان میانہِ مالہِ زمانہٕ بدلیو۔ موجی زمانہٕ بدلیو نہٕ کینٛہہ، بلکہِ جوان بدلیو۔ کیٛاہ بدلیو؟ نبی پاک فرمو زمانہٕ بدلہِ نہٕ زٕہٕے۔ زمانس ٲسۍزیو نہٕ بُرٕ ونان۔ ییٚمِس ییٚمِس حضرتس، ییٚمِس ییٚمِس بُزرگس مٲلِس ماجہِ ہُنٛد دُعا میلیو، خدایس رسولس پتہٕ صلی اللہ علیہ وسلم چھُ سُہ آباد۔ سُہ چھُ آباد۔ اکثر بُزرگ دپان، مےٚ حض چھُ مٲلۍ دُعا کوٚرمُت، گژھ خۄدا مہٕ پٲینے، نہ مہٕ پٲینے ییٚتہِ زانٛہہ پرٕ، نہ مہٕ پٲینے تتہِ زانٛہہ۔ دوٚپُن، بہٕ چھُس تِم آباد، یُتھ آبادٕے چھُنہٕ زانٛہہ کانٛہہ خۄدایَن کوٚرمُت۔ گرِ آسٮ۪کھ نا نیران، أمِس ماجہِ دَپان، موجی ووٚنمَے حض زُو نیرا۔ کیٛاہ؟ وَن سا۔ اگر خانٛدارِنۍ مٔشِتھ وَنُن گوٚوُے، سۄ والی کالچَس باٹا، تٔمِس پوشَکھ نہٕ۔ مگر ماجہِ چھُکھ نہٕ اِجازت منٛگان کینٛہہ۔ اوے فرمو میانہِ کائناتٕکۍ تاجدارن صلی اللہ علیہ وسلمن، فرمونکھ، میانیو صحابو، ہتا ولا ولا بہٕ ونو، ییٚمِس تہِ کٲنٛسہِ رِزقٕچ تنگی آسہِ گژھان۔ ؤنِو، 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 ؤنِو۔ اللہ، اللہ، اللہ۔ ہتا ییٚلہِ کانٛہہ رِزقہٕ تنگی گژھِ، ییٚلہِ بے روزگار بنکھ، اہن حض میانہِ نبی، تیٚلہِ کیٛاہ کرُن؟ دوٚپُن، ہتا مٲلِس ماجہِ ٲسۍ یہِ پانس دُعا کرناوان۔ ہاں۔ رِزقٕچ تنگی کَرِ دوٗر ذاتِ پاکہِ حضرتِ اللہ۔ مگر نبی پاکن فرمو، دوٚپُن، ییٚمہِ اولادن پننِس مٲلِس ماجہِ خٲطرٕ دُعا کوٚر یا مٲلِس ماجہِ دُعا کرنووُن نہٕ کینٛہہ، تٔمِس چھِ کم عمر تہٕ رِزقس کمی۔ صُبحن چھُ نیران جوان گرِ، کالچَس چھُنہٕ واپسٕے یِوان۔ لۄکٕٹۍ جوان۔ ہا؟ گۄڈٕ اوس تیٚلہِ کُنہِ جایہِ کانٛہہ مران، پتہٕ ٲسۍ دۄہ ور دۄہ پران، دۄہس ہے فلٲنی جایہِ موٗد فلٲنی۔ آز چھُ 5 5 10 10 مران أکسٕے أکسٕے جایہِ، بیٚیہِ لۄکٕٹۍ کھسوٕنۍ گۄلاب۔ تس یہِ مس چھُنہٕ گژھان۔ یہِ کیٛاہ دٔلیٖل؟ اوے فرمو میٲنۍ تاجدارن صلی اللہ علیہ وسلمن، ہا میانیو صحابو، ادا قیامتس ہا چھِ واریاہ علامت۔ ہاں، ؤنِو، ؤنِو، ؤنِو۔ قیامتٕچ ہا چھِ واریاہ علامت، مگر یتھ منٛز کٔرۍ زٕ علامتہٕ بیان حضرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِم چھِ برابر از چلان۔ اتھ چھنہٕ وۄنۍ آب ترنس تہِ باد کُنہِ۔ یِم چھِ چلان۔ اہن حض، ٹاٹھہِ نبی ووٚن، ہے زو، گۄڈنِچ علامت کیٛاہ؟ وٕچھِو کیٛاہ فرمووُکھ۔ دوٚپُکھ، أطاع الرجل زوجته۔ ہتا گۄڈنِچ علامت آسہِ یِہوٚے، اکھ جوان آسہِ پننہِ خاندارنہِ ہٕنٛز اطاعت کران۔ وَن سا، وَن سا، وَن سا۔ ہے، وَن حض، مےٚ نہ حض کَرٮ۪کھ نہٕ ژٕ کِہیٖنۍ، یہِ حض چھُے کلامِ رسوٗلِ اکرم۔ مگر تُہۍ چھِو نا گواہ روزان؟ اہن حض، اَسہِ بوٗز۔ کیٛازِ مےٚ چھُ نا قیامتُک دۄہ کھڑا گژھُن، یہِ کلام بوٗزوٕ پتہٕ تہِ کٔروا مالِس ماجہِ ہٕنٛز بے قدری؟ اَتھ چھُو جواب دیُن در دربارِ ذاتِ پاکِ حضرتِ۔ فرمو، گۄڈنِچ علامت حض چھِ میانیو صحابو، اہن حض، تاجِ نبی کیٛاہ فرمووُکھ؟ أطاع الرجل زوجته۔ اکھ جوان آسہِ پننہِ خاندارنہِ ہٕنٛز، یہِ ژھانٛڈِ فراک یزارٕچ، یہِ ژھانٛڈِ کیلہٕ درجن۔ کتھ کٔرِو، تُہۍ دِیِو جواب۔ بُرمہٕ ٲسۍنو لگان۔ یہِ ژھانٛڈِ یہِ ٹراوزر گوٚژھ آسُن، یہِ ژھانٛڈِ سُتنہٕ گوٚژھ آسُن، یہِ ژھانٛڈِ فراک گوٚژھ آسُن، پھٮ۪رنس گوٚژھ ییٚمہِ آیہِ آسُن یہِ کاے لٲگِتھ، ییٚمہِ آیہِ گوٚژھ آسُن تِلہٕ لٲگِتھ۔ خاندار کرِ؟ مگر اللہ، اللہ، اللہ۔ وعق أمه۔ مگر یہوے جوان آسہِ پننہِ ماجہِ ودناوان۔ ہیو یہِ آسہِ پننہِ خاندارنہِ ہُنٛد اطاعت کران، أمِس آسہِ واتان، ہے، ژےٚ گوٚو یہِ تہِ، ژےٚ گوٚو یہِ تہِ، ژےٚ گوٚو یہِ تہِ۔ مگر یہِ آسہِ بیٚبہِ مٔنٛزۍ پکناوان، ہے، ییٚمِس ماجہِ گٔژھٕم نہٕ پتہ لگٕنۍ۔ امہِ ساتہٕ ما چھُ أمِس میٲنِس جوانس یاد روزان، واے، یہِ چھَم نا سۄے موج۔ راتھ راتس اوسُس بسترس پِشاب کران، مگر یہِ موج ٲس بیدار گژھان، یہِ ٲسٕم رٹان پننِس سیٖنس پٮ۪ٹھ۔ مےٚ اوس دپان، بچس گوٚژھُم نہٕ پِشاب لارُن، مگر یہِ ییٚلہِ انہِ کینٛہہ، یہِ پکناوان بیٚبہِ منٛز، ماجہِ گٔژھٕم نہٕ نظر پیٚنۍ۔ ہتا ژٕ اوسُکھ پٔزۍ پٲٹھۍ تیٚلہِ داغدارِ محمد رسول اللہ۔ ییٚلہِ حض ژٕ گرِ اورٕ کینٛژھا انکھ، ہتا یہِ گوٚو میانہِ ماجہِ تہٕ یہِ گوٚو ژےٚ۔ ہے، وَن سا، وَن سا، موج تہِ روٗز نا رٲضۍ؟ ہے، یہِ گوٚو فراک یزار ماجہِ تہٕ یہِ گوٚو گرٕ والہِ۔ ہا؟ أمِس نَے چھُ کِہیٖنۍ، یہِ چھَلہِ ہا اکھ، بیٛاکھ ما چھُسُے؟ ہا؟ ہتا یی چھو گژھان میانیو جوانو بزرگو۔ یہِ چھِ قیامتٕچ علامت بیان کٔرمٕژ رسوٗلِ کریٖمن۔ گۄڈٕنِچ علامت خاندارنہِ ہٕنٛز کرِ، مگر موج آسہِ، اَسہِ پیٚمٕژ ہایہِ پاڑِ منٛز، أمِس آسہِ نہٕ وۄنۍ تُلن وول تہِ کٕہٕنۍ۔ أمِس آسہِ نہٕ وۄنۍ۔ موسیٰ کلیم اللہ اوس گژھان کوہِ طورس پٮ۪ٹھ کلام کرنہِ در دربارِ ذاتِ پاکِ حضرتِ۔ اکہِ دۄہ درٛاو پکان پکان گوٚو، ییٚلہِ پکان پکان گوٚو کوہِ طورس نزدیٖک ووت، رۄبِ کریٖمن دِژ کرٛٮ۪کھ، موسیٰ، آرام سان پک۔ ؤنِو، مےٚ کُن تھٲیِو توجہ۔ کیٛاہ پکھ؟ قرار سان پکھ، وٕچھِتھ پکھ۔ دوٚپنس، میانہِ خدایہِ، یہِ کتھا ؤنۍتھم نہٕ زانٛہہ، از کیٛازِ ؤنۍتھم؟ دوٚپمس، تیٚلہِ ہا اوسُکھ گرِ نیران، موج ٲسٕے نا دپان، گژھ کوٚرمکھ خدایس حوالہٕ۔ وۄنۍ ما روٗزٕے موج دُنیاہس منٛز، وۄنۍ چھُے نہٕ دُعا کرن وول کٕہٕنۍ، توے چھُے دپان، خدا موسیٰ وٕچھِتھ پکھ۔ ییٚلہِ ہا وۄنۍ صُبحن گرِ آسکھ نیران، أمِس ماجہِ ٲسۍ دپان، موجی، دفتر چھُم نا گژھُن نیرا، کالج چھُم نا گژھُن نیرا، موٚزوٗرۍ پٮ۪ٹھ چھُس نا نیرا۔ یہِ موج آسہِ پنٕنۍ یہِ یعنی دٔج تھوٚد تُلان، یہِ آسہِ پنُن یہِ پردٕ تھوٚد تُلان، دپان آسہِ، میانہِ گوٚبرو، ہدا نیر رٲچھ کرنے میون خدا تہٕ خداے سُنٛد رسول۔ کوٚنٛڈ ما أژی کُنہِ جایہِ؟ کھُنٛد ما لگی کُنہِ جایہِ؟ دب ما لگی کُنہِ جایہِ؟" دپ، "نہ حض، کتہِ؟ مےٚ چھُ دُعا سۭتۍ کسُن۔" موسیٰ کلیم اللہ سنا ووٚن، "وٕچھِتھ پکھ، کیازِ موج روٗزٕے نہٕ وۄنۍ ظٲہِر دُنیاہس منٛز، توے چھُ یہِ رۄب دپان وٕچھِتھ پکھ۔ کیازِ از تامتھ ٲس یہِ دُعا دِنہٕ واجِنۍ، وۄنۍ درٛایی سۄ دُنیا، وۄنۍ ما چھُے کانٛہہ دُعا دِوان وول؟" گۄڈٕنِچ علامت کیٛاہ چھِ وۄنۍ؟ قیامتٕچ حض، یۄس مےٚ یتھ منٛز بیان کٔر۔ گرٕ واجنہِ ہٕنٛز، ماجہِ آسہِ، أمِس آسہِ نہٕ پرٛزناونٕے، أمِس آسہِ نہٕ پرٛژھنٕے۔ ادٕ اوٗرۍ چھِ۔ ہاں؟ پیٚمٕژ چھِ یتھ کمرس منٛز، ٲسِن کیٛاہ پرواے چھُ۔ ہاں؟ دوٚیِم کیٛاہ فرمووُکھ حضرت رسول اکرم؟ تُہۍ چھا مےٚ کُن سٲری؟ اللہ اکبر۔ أدنى صديقه وأقصى أباه۔ ہتا میانیو یارو، ہتا دوٚیِم علامت آسہِ قیامتٕچ۔ اہن حض سانہِ محبوب کیٛاہ دوٚپُن، اکھ جوان آسہِ دوستان بڑاوان۔ اکھ جوان آسہِ، دوستان آسہِ بڑاوان۔ وأقصى أباه، مگر مٲلِس نِش آسہِ دوٗرن۔ مٲلِس نِش آسہِ، دوستان کمہِ آیہِ آسہِ بڑاوان؟ ہاے، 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 ہاے۔ یہِ آسہِ دپان، موجی میانہِ مالیا، ژٕ نا تٔرۍزِ یتھ کمرس منٛز، اتہِ چھُ مےٚ یار۔ أدنى صديقه، دوستان آسہِ۔ ہے میٲنۍ موجی، از چھُ مےٚ یارس یوٚت یُن، مگر بہٕ تھاوے ؤنِتھ، ژٕ نایہِ تٔرۍ یور۔ ہتاے ژٕ نایہِ تٔرۍ یور، مالیو ژٕ نا تٔرۍ یور۔ ہتا کیازِ سانہِ گوٚبرا یہِ کیازِ چھُکھ ونان؟ دپٮ۪س، نہ، نہ، ژےٚ ما چھے تگان کتھٕے کرٕنۍ؟ ژےٚ ما چھُے تگان وۄتھنُے، ژےٚ ما چھُے تگان بِہنُے؟ أدنى صديقه وأقصى أباه، یارٲنی آسہِ بڑاوان، مگر واے مول تہٕ موج آسہِ وُہہِ واے کران۔ یِم چھا دۄشوے علامتہٕ وٕنکیٚس چلان کِنہٕ وٕنہِ چھِ کانٛہہ اکھ یِنَے؟ کانٛہہ ما پرٕ؟ زُو وندہو پنُن۔ پرٕ ما کانٛہہ؟ مگر بہٕ کرٕ عرض، مگر گٔمٕژ چھِ کٲنٛسہِ غلطی، سُہ یی واپس۔ گرٕ واجٮ۪ن حقوٗق تہِ چھِ، یِم تہِ کٔرِو ادا۔ مٲلِس ماجٮ۪ن حقوٗق تہِ چھِ، یِم تہِ کٔرِو ادا۔ رٲضۍ گژھِ خۄدا تہٕ خۄدایہِ سُنٛد رسوٗل۔ أسۍ وَنو نہٕ، نہ، اَسہِ تہِ چھِ گرٕ واجنہِ، اَسہِ تہِ چھِ ماجہِ، موج تہِ اَتھَس منٛز، گرٕ واجِنۍ تہِ، ییٚمہِ سٕنٛدۍ سلوٗک تہِ چھِ رٕتۍ، یِم چھِ بیان کٔرمٕتۍ رسوٗلِ اکرم صٲب۔ یہِ تہِ پکنٲیِو، أمِس ماجہِ ہُنٛد تہِ تھٲیِو خیال، کیازِ أمۍ چھُ چانہِ خٲطرٕ سٮ۪ٹھاہ سختی۔ کیازِ فرمو رسوٗلِ اکرم، ہوے جوانا یاد آتھے۔ اہن حض، سانہِ محبوب صلی اللہ علیہ وسلم کیٛاہ؟ دوٚپُن، كل الذنوب يؤخر الله منها ما شاء إلى يوم القيامة۔ دوٚپُن، پروردگار کائنات چھُ ہر کُنہِ گۄناہس سزا دِوان۔ ہر کُنہِ گۄناہس چھُ، مگر کر؟ إلى يوم القيامة۔ سُہ چھُ خۄدایَن مُقرر تھوٚومُت کَمہِ دۄہ؟ یہِ اِنسان دُنیاہَس منٛز گۄناہ کَرِ، کۭتیٛاہ گۄناہ کَرِ، ہاں؟ اَمیُک سزا چھُ أمِس قیامتٕکہِ دۄہ دِیہِ ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ مگر، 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 إلا عقوق الوالدين، مگر سوائے مٲلِس ماجہِ ہٕنٛز نافرمٲنی۔ ہاں۔ شرع بنیو انسان، سزا کتہِ چھُس؟ کتھ کٔرِو۔ چرس چیوٚو انسانن، عذاب کتہِ چھُس؟ حرام کھیوٚن تہٕ سزا کتہِ چھُس؟ رُشوت کھیوٚن تہٕ سزا کتہِ چھُس؟ سوٗد کھیوٚن تہٕ کیانی کتہِ چھُس؟ چھُسا؟ مگر دوٚپُکھ، اکھ گۄناہ چھُ، سُہ گوٚو إلا عقوق الوالدين۔ ہے، اکوے گۄناہ چھُ سُہ، سُہ گٔے مٲلِس ماجہِ ہٕنٛز نافرمٲنی۔ اہن حض، ٹاٹھۍ نبی، امیُک بدلہٕ کیٛاہ؟ امیُک سزا تہِ چھا قیامتٕکہِ دۄہ؟ دوٚپُن، نہ، نہ، ولہٕ ولہٕ بوز۔ فإن الله لصاحبه في الحياة قبل الممات۔ ہوتیٛاہ چھُے عذاب ٲسِتھ، ہوتیٛاہ چھُے سزا ٲسِتھ، مگر والدینن ہٕنٛدِ نافرمانا، ژےٚ چھُے گۄڈٕ دُنیاہس منٛزٕے عذاب۔ گۄڈٕ چھُے، ہوٚتہِ گوٚو پتہٕ، مگر گۄڈٕنیُک سزا چھُے ژےٚ دُنیاہس منٛزٕے۔ ہاں؟ یا تہٕ لگی دب تہٕ پھٹی نٔر، یا تہٕ کھسکھ گاڑِ تہٕ کُنہِ جایہِ گژھِ ایکسیڈنٹ، یا تہٕ مۄکلکھ۔ مےٚ دیٖزِ معٲفی، یِنہٕ بُرٕ لگی میٲنۍ کتھ۔ ہاں؟ گرِ درٛاکھ نہٕ أمِس ماجہِ وننَے۔ ہاں؟ ییٚلہِ وۄنۍ گرِ درٛاکھ، یہِ موج چھےٚ آسان وتان وٕچھان، اما میون یہِ نیٚچوٗ صُبحن درٛاو، واپس کیٛازِ آو نہٕ؟ پوٚز چھا؟ زُو حض وَندَے، پوٚز چھا؟ دَپان، اما یہِ صُبحن گرِ درٛاو، أمِس نا چھُنہٕ دۄیہِ دۄہَس کھٮ۪نَے یِوان کینٛہہ۔ دَپان، اما یہِ لۄکٹہِ جِگر میونُے کوٚت تام گٔیاو، اما واپس کیٛازِ آو نہٕ؟ أمِس ما چھُ قرارٕے؟ مگر فرمو رسول اکرم صٲبو، دوٚپُکھ، أمِس چھُ سزا مقرر کتہِ؟ مگر یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، أمِس چھُ گۄڈٕ سزا دُنیاہس منٛزٕے، دُنیاہس منٛزٕے۔ ہاں؟ اللہ اکبر، اللہ اکبر۔ اوے فرمووُکھ، بہٕ چھُس مٔٹۍ مٔٹۍ یہِ الفاظ ونان، تُہۍ چھُنہٕ کھووُر گژھُن کینٛہہ، تاکہِ پروردگار بوزِ، یہِ آسہِ ساتہِ حسینٕچ گٔر، یَتھ جماعتس بنہِ ہدایت۔ یہِ چھُ صاحبِ مولوٗد سُنٛد، یُس حض صاحبِ مولوٗد چھُ، یہِ چھُ تٔمۍ سُنٛد فرمان۔ وَن حض، یہِ چھُ تٔمۍ سُنٛد اصل مولوٗد چھُ یِہوٚے۔ چھُنہ؟ چھا کِنہٕ نہ؟ ہاں؟ صُبحن وۄتھکھ مول رٔٹہِ نالہٕ مَتھِ۔ کالچس یی مول اورٕ کھۄر چھلٮ۪س نُنہٕ آبہٕ سۭتۍ۔ تھکاوٹ گژھٮ۪س دوٗر، یہِ کوٗتاہ خۄش گژھِ۔ ہے، زُو حض مَدے وَن حض۔ میون تاجدار چھُ بِہِتھ، خاتوٗن ژاے اندر، یہِ ووٚتھ تھوٚد، مُزمل والی چادر ؤج رسولِ پاکو بۄن، یہِ ترٛٲوُکھ اَتٮ۪س۔ یہِ خاتوٗن أنِکھ بیٚہنٲوُکھ اَتھ پننہِ ژادرِ مُبارکہِ پٮ۪ٹھ۔ نہ، توجہ چھُنہٕ یہِ کُن۔ صحابہٕ صٲب گٔے حیران، دوٚپُکھ، یہِ نہٕ کٲنٛسہِ ترٛاوُن چھُنہٕ، پنٕنۍ رِدا ییٚمِس کیٛازِ ترٛٲوُن؟ یہِ درٛاے واپس ٹاٹھہِ نبی، زُو حض وَندو، یہِ رِدا کیٛازِ ترٛٲوٕ؟ ہتا تۄہہِ زٲنۍ ہُن نا یہِ کۄس چھِ؟ تۄہہِ چھَو نا وٕچھمٕژٕے زانٛہہ؟ نہ حض، تۄہہِ نہ چھُو ترٛاونٕے رِدا کٲنٛسہِ، أمِس کیٛازِ ترٛٲوٕ؟ دوٚپُکھ، یہِ پرٛزنٲوٕ نا؟ نہ حض، سانہِ محبوٗب۔ دوٚپُن، یِہوٚے چھَنا مےٚ دۄدٕ موج حلیمہ سعدیہ؟ أمۍ حض چھُ دۄد چومُت، أمِس نَے ادب کر، تیٚلہِ کَس ہُہ کر؟ یہِ گوٚو دۄدٕ ماجہِ ہُنٛد حال۔ یہِ گوٚو زُو حض وَندَے۔ یہِ گوٚو دۄدٕ ماجہِ ہُنٛد حال۔ أمِس دۄد دیُت، ییٚمۍ دۄد دیُت حضرت محمد رسول اللہ۔ أمِس چھُ اکرام کران، أمِس چھُ ادب کران حضرت رسول اکرم۔ ہاں؟ میون جوان کیٛازِ دۄہ کھۄتہٕ دۄہ پتھ گژھان؟ روزگار کیٛازِ نہٕ میلان؟ یہِ کیٛاہ وجہ؟ یہِ کیٛاہ دلیٖل؟ عمر کیٛازِ گٔے کم؟ وجہ کیٛاہ؟ مین کاز چھِ یِمے، یِم اَسہِ تعلیٖم دِژ حضرت محمد رسول اللہ، تِمن پٮ۪ٹھ کوٚر نہٕ اَسہِ عمل۔ کروا والدینن قدر؟ ہے نا، سٲری ؤنِو، ییٚمِس حض زِندٕ چھِ، ییٚمِس نہٕ چھِ، تِم ٲسوا گژھان تِمن فاتحہ پرنہِ؟ نہ، سٲری آ۔ بہٕ تھاوان آش تہٕ اُمید، ییٚمِس زِندٕ چھِ، تِم کٔرِوا خدمت تِمن؟ بے قدری ما کٔرِہو؟ آلوس ما کٔرِہوکھ أنٛز اورٕ؟ بانہٕ ما پھٕٹرٲیِو؟ نکاح چھُ گوٚمُت، ماجن کٔرِو قدر۔ واجن ہٕنٛدِ حق تہِ کٔرِو ادا، مگر والدینن ہٕنٛدِ حق تہِ کٔرِو۔ کیٛازِ؟ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، پروردگارن چھِ ستن قسمن لوٗکن پٮ۪ٹھ لعنت کٔرمٕژ۔ مگر یتھ منٛز کوٚرُکھ اکھ بیان۔ کٔژ؟ زٕ وَندَے۔ مگر نبی رحمتو فرموو، اے خاتوٗنو، صدقہٕ کٔرِو زیادٕ، زکوٰۃ دِیِو زیادٕ، خٲرات کٔرِو زیادٕ۔ اہن حض، ٹاٹھۍ نبی، کیٛازِ؟ دوٚپُکھ، مےٚ وٕچھ زیادٕ زنان کتہِ؟ جہنمس منٛز۔ اہن حض، ٹاٹھۍ نبی، کیٛازِ؟ دوٚپُکھ، تُہۍ چھِو نا أکِس لعنت تان کران، لعنت چھِو نا استعمال کران۔ لعنت استعمال کرٕنۍ چھِ گۄناہ۔ کٲنٛسہِ وَنُن اللہ تعالیٰ کَرِ رحمت یا لعنت، یہِ چھُ منع کوٚرمُت رسوٗلِ پاکو۔ مگر یَپٲرۍ فرموو نبی پاکو، ستن قٕسمن لوٗکن پٮ۪ٹھ چھُ خۄداے سٕنٛز لعنت۔ یِم کۭتیٛاہ رسوا چھِ؟ ہا؟ یِم کۭتیٛاہ نابکار چھِ؟ اہن حض، ٹاٹھۍ نبی کُس دوٚپُن، ملعون من عق والدین۔ ادا میانیو صحابو، تِم تِمو منٛز چھُ اکھ شخص سُہ تہِ، ییٚمِس پروردگار سٕنٛز لعنت چھِ وزان۔ اہن حض، تابعی کُس؟ دوٚپُن، سُہ گوٚو مٲلِس ماجہِ ہُنٛد نافرمان۔ سُہ گوٚو، أمِس کُس لعنت سوزن؟ استغفر اللہ، استغفر اللہ تعالی ربی من کل ذنب و اتوب الیہ واسلم۔ اگر پتھ کُن کانٛہہ کُنہِ ساتہٕ گوٚمُت چھُ ہُہ میں میں تُم تُم ماجہِ سۭتۍ، زور زبردستی کتھ گٔمٕژ، تتھ گژھٮ۪س دپُن، موجی، غلطی گٔے واریاہ پتھ کُن، مگر تتہِ نہ چھنہٕ مۄکلان باتھ۔ تتے چھُ چاننٕے کھورن تل جنت، تتے چھُ مولُے جنتُک دروازٕ۔ تل سا کر وۄنۍ معاف۔ تل سا مول موج کرِ معاف، معاف کری ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اوے فرمووُکھ، اللہ اکبر، اللہ اکبر، من ادعى الی غیر ابیہ، ییٚمۍ انسانن یہِ دعویٰ کوٚر پننِس مٲلِس بغٲر لیوٚکھُن بیٛاکھ مول۔ کیازِ مٲلِس چھُ اللہ تعالیٰ ہن الگ وقار دیُتمُت۔ ہاں؟ مثال، وۄنۍ اوس أمِس کاکُد بناوُن، أمۍ بنوو ژٕ کاکُد مول لیکھُن بدل۔ یہِ چھُوا سٲری مےٚ کُن؟ وٕچھِو کیٛاہ فرمووُکھ، وہو یعلم انہ غیر ابی، یہِ اوسُس پتہ یہِ چھُنہٕ مےٚ مول، مگر لیکھُن۔ زٔمیٖن چھُس قبضس کرُن تہِ لیکھُن۔ یہِ چھُنا جبر وٕنکیٚس زیادٕ؟ پیٚیہِ وۄنۍ کتھ یاد، یہِ چھُنہٕ حدیث مبارک مٲلِس مُتعلق، مگر یپٲرۍ چھُ وٕچھُن کیٛاہ دٔلیٖل کتھ مُتعلق چھُ، ہاں؟ کہِ لیوٚکھُن مول، مگر وہو یعلم انہ غیر ابی، یہِ چھُس پتہ یہِ چھُنہٕ مےٚ مول، مگر لیوٚکھُن مول۔ فالجنۃ علیہ الحرام، فرمووُکھ أمِس انسانس پٮ۪ٹھ چھُ جنت حرام کوٚرمُت ذاتِ پاکِ حضرتِ۔ اکثر بیشتر چھِ لُکھ دِژٕکھ کٲنٛسہِ ہٕنٛدِس زٔمیٖنَس تھپھ، مول لیوٚکھُکھ بدل۔ پتہٕ کُس کیٛاہ وَنٮ۪س؟ مگر أمِس پٮ۪ٹھ چھُ جنت حرام کوٚرمُت ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ تو بہرحال میانیو جوانو، میانیو بزرگو، میانیو ڈاڈیو عزیزو، ابو ہریرہ روایت کران رضی اللہ تعالیٰ عنہ، قال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ثلاثۃ لا یقبل اللہ منہم صرفا ولا عدلا۔ دوٚپُکھ، ترٛیٚیو قٕسمو لوٗکھ چھِ تِم، یِمن نہٕ کٕہٕنۍ تہِ عمل قبوٗل چھُ کران پروردگار۔ ترٛےٚ قٕسم لوٗکھ چھِ، ژیر ما گوٚو؟ نِندٕر ما کھٔژ؟ فرمووُکھ، ترٛیٚیو قٕسمو لوٗکھ چھِ، یِہٕنٛز عبادت چھُنہٕ خۄدا قبوٗل کران۔ نہ دعا، نہ نماز، نہ حج، نہ زکوٰۃ، نہ صدقہٕ، کٕہٕنۍ تہِ عبادت چھُنہٕ یِمن قبوٗل کران ذاتِ پاکِ حضرتِ۔ تیٚلہِ چھُنہ یِم مسجد ٹاٹھٕے یوت ژٹان؟ ہے وَن حض۔ حٲج ناب پیوٚن چھُ سہل، حٲج ناب پیتراوُن چھُ سٮ۪ٹھاہ دُشوار۔ کیازِ رسول پاکو فرمو، ثلاثۃ لا یقبل اللہ منہم صرفا ولا عدلا۔ ترٛےٚ قٕسمٕکۍ لُکھ چھِ، نہ چھِ یِمن دعا قبوٗل، نہ چھِ کانٛہہ عبادتٕے قبوٗل یِوان۔ نہ چھُ دعا قبوٗل۔ یِم چھِ کران عبادت، مگر قبوٗل چھنہٕ۔ زُو حض وَنٛدوے ٹاٹھہِ نبی، یِم کم چھِ؟ یِم کرٕ بہٕ ترٛیٚشوَے بیان۔ گۄڈٕ فرمو، قال عاق۔ فرمو، گۄڈنیُک انسان چھُ سُہ، نہ چھُس دعا قبوٗل، نہ چھُس صدقہٕ زکوٰۃ قبوٗل، نہ چھُس کانٛہہ عبادتٕے قبوٗل۔ اَنو ٹاٹھہِ نبی کُس؟ دوٚپُکھ، گۄڈنیُک گوٚو سُہ انسان، ییٚمۍ پنُن مول تہٕ موج دُنیاہس منٛز اوس اَسہِ ترٛاونومُت۔ ییٚمۍ پنُن مول تہٕ موج ودنومُت آسہِ، أمِس نہ حض چھُ نہ دعا قبوٗلٕے تہٕ نہ عبادت۔ اَہن حض، ٹاٹھہِ نبی بیٛاکھ کُس؟ دوٚپُن، ولا منان۔ دوٚپُن، دوٚیِم گوٚو احسان جُتلاوَن وول۔ کُس؟ یاد تھٲیِو کُس؟ تہِ کیٛاہ گوٚو؟ یا حٲج صٲب، یا ہۄکھ صٲب، یا ہۄکھ صٲب، یہِ اوس غریٖب۔ نثار صٲبن تُل رۄپیہِ 1000، یہِ دیُتُن أمِس۔ رۄسٕے دیُتنس۔ رَٹ سا۔ پتہٕ ووت وقتا توٚت، پتہٕ چھُس کیٛاہ چھُس ونان؟ او، آز چھُکھ بوٚڑ گوٚمُت، آز چھُکھ ہُہ۔ اگر نہٕ تَمہِ دۄہ مےٚ دِژاوٕے، ژٕ کَتہِ آسکھ آز؟ خبر فِکرِ چھا تران؟ اگر مےٚ تَمہِ دۄہ یہِ کریاوٕے، ژٕ کَتہِ آسکھ آز؟ بوٚڑ چیٖز چھُ آز، ییٚلہِ کانٛہہ MLA تہِ یی، کانٛہہ صٲبا یی، کانٛہہ بوٚڑ مٲنۍ یی، پتہٕ ییٚلہِ کٲنٛسہِ رۄپیہِ 100 دی، یورٕ چھُ أمِس آسان کیمرا مین سۭتۍ، تُل سا، ہُہ چھُ پِلناوان ہُمۍ سٕے اَتھس منٛز، ہُمۍ چھُ آسان کیمرا وٲلۍ ٹھُکمُت کَتھ؟ سوشل میٖڈیاہَس پٮ۪ٹھ۔ تَتھ ترٛٹھ وسا چٲنِس اَتھ دِنَس۔ تَتھ ترٛٹھ پیٚیہِ چٲنِس اَتھ مدد کرنس۔ یہِ کُس ہیوٗ مدد چھُکھ کران؟ یہِ کُس ہیوٗ احسان چھُکھ کران؟ اَمہِ آیہِ نہ چھُنہٕ کوٚرمُت رسوٗلِ پاکو بیان۔ گۄڈٕنیُک کَتھ چھُنہٕ دُعا قبوٗل گژھان، عبادت قبوٗل، دوٚپُکھ مول موج ییٚمۍ وننو۔ دوٚیِم گوٚو سُہ ٹاٹھۍ نبی کُس؟ دوٚپُن ییٚمہِ کٲنٛسہِ احسان کوٚر، پتہٕ دوٚپنس مےٚ کوٚرمَے احسان۔ ہیو مےٚ دیُتمَے یہِ چیٖز، احسان کوٚرمَے۔ اگر نہٕ بہٕ دِمہٕ ہاے، اگر نہٕ بہٕ یہِ چیٖز دِمہٕ ہاے، اگر نہٕ بہٕ تَمہِ دۄہ سۭتۍ یِمہٕ ہاے، اگر نہٕ بہٕ ہوٚت آیاسے، ہتا ژٕ نِہے مۄکلیکھٕے۔ دوٚپ ٹٲٹھۍ نبیَن، بس مۄکلیووُے، ریا گوٚوُے، احسان جُتلووُتھ، تیری عبادت بھی بیکار، تیرا دعا بھی بیکار۔ یہِ مۄکلیو سورُے۔ کٔژ آیہِ؟ اللہ اکبر، اللہ اکبر۔ اہن حظ، ٹاٹھۍ نبی ترٛیٚیِم۔ اللہ اکبر۔ دوٚپُن، ومکذب بقدر، یِمو تقدیٖر جُٹلو۔ یِمو تقدیٖر کٔمۍ بنوو؟ ہے، مےٚ دٔپۍتو، تقدیٖر کٔمۍ بنوو؟ مگر میون جوان دوٚپُن، ہتہٕ حظ تقدیٖر بناون وولے پروردگار۔ بہٕ چھُس شراب چٮ۪وان، مےٚ چھُ خۄداینٕے تقدیٖرس تھوٚومُت۔ بہٕ چھُس دپان، نہ، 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 یہِ چھُے رانگ ایپسٹ، یعنی یتھ دِلس منٛز یا یعنی ذہنس منٛز ژےٚ غلط کتھ فِکرِ تٔرمٕژ۔ ربِ نبی پاکو فرمو، پروردگارِ کائنات ییٚلہِ انسان سُنٛد تقدیٖر چھُ بناوان، سُہ چھُ وٕچھان یہِ کیٛاہ کرِ دُنیاہس منٛز، تٔمی آیہِ چھُس بناوان۔ نہ، میانہِ ٹاٹھہِ نبی، تیٚلہِ کیٛازِ چھُس نہٕ ہدایت کران؟ دوٚپُن، نہ، نہ، ژےٚ چھُتھ نہ قرآن پوٚرمُتُے۔ جب تک انسان اپنے کردار نہ بدل دے گا، یوٚتام انسان پنٕنۍ کردار بدلایہِ، پنٕنۍ حالت بدلایہِ، پروردگارِ کائنات تہِ بیانے بگا، یعنی بدلایہِ نہٕ أمِس توٚتامَتھ۔ أمِس چھُ پانس تامتھ پنُن پان واپس، پنُن پان بدلاوُن۔ یِم کٔژ چیٖز آیہِ؟ زٕ وَنٛدہو، ترٛےٚ۔ گۄڈٕنیُک، مٲلِس ماجہِ آسہِ، دوٚیِم، احسان آسہِ، ترٛیٚیِم آسہِ تقدیٖر۔ یا شریٖک بنن ذاتِ ذوالجلال، ذاتِ پاکِ حضرتِ۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، وۄنۍ کیٛاہ ٲسِو کران؟ ییٚلہِ کٲنٛسہِ مدد ٲسِو کران، بیٚیِس گژھِ نہٕ فِکرے ترُن۔ خبر تُہۍ چھا مےٚ کُن؟ ہے، وَن سا۔ ہاں؟ سوپورٕچ باج دیٖزیو نہٕ پننِس علاقس منٛز گژھنہٕ۔ بیت المال ٲسۍزیو تھاوان گامس منٛز۔ مُلٲزِم حضرات ما آسن ییٚتہِ، تِمن تہِ کٔر گُزٲرِش، نٮ۪برٕ تہِ ما آسن بوزان۔ اگر تِمن رۄپیس 50,000 تنخواہ چھِ، پتہٕ کیٛاہ گژھِ، زن گژھِ بیت المالس دِنۍ تِم رۄپیہِ 1000 ریٹہِ؟ کٔمی گژھِ ہا کینٛہہ؟ کِنہٕ گژھِ کینٛہہ؟ اگر میون موٚزوٗرۍ بوے میون، بہٕ وَنہٕ زُو پَنُن، 500، 700 دۄہَس چھُ زینان، سُہ کوٗتاہ گوٚو رٮ۪تَس؟ وۄنۍ دۄہَس بَنٮ۪س نہٕ دۄہ کینٛہہ، 500 تھاوو، سُہ کوٗتاہ گوٚو رٮ۪تَس؟ بجاے تھاوو 10، پَتہٕ کیٛاہ زَن گوٚو رۄپیَس 500 تُلہِ ریٚتہِ دی بیت المالَس، کٔمی کیٛاہ گژھِ؟ کِنہٕ گژھِ کینٛہہ؟ خۄدکٔشی ما کرِ کانٛہہ؟ پانہٕ ما مرِ کانٛہہ؟ پانہٕ ما زالہِ کانٛہہ؟ غریٖب تہِ پکہِ، غلط ما کرِ کانٛہہ؟ اَتہِ پیٚیہِ مےٚ مٔنٛزۍ کتھا یاد۔ مٔنٛزۍ پیٚیہِ مٔنٛزۍ ونان کتھ یاد۔ ژیر ما گوٚو؟ بۄچھِ ما لٔج؟ اکہِ ؤرۍ پٔرِو محبتن یا رسول اللہ۔ اللہ اکبر۔ شخص اکھ گوٚو۔ أمۍ دیُت راتھ کیُتھ کوٚرُن خٲرات۔ کیٛاہ کوٚرُن؟ دوٚپُکھ، ہیو، یہِ ہسا روٚٹ مالدارن۔ یہِ روٚٹ۔ صُبحن گٔے کرٛٮ۪کھ، یہِ روٚٹ مالدارن، أمِس کوٚر نہٕ یہِ خۄدایَن قبوٗلٕے۔ أمِس کوٚر نہٕ یہِ خۄدایَن۔ دوٚیِم دۄہ گوٚو، دیُتُن بیٚیہِ درٛاو راتھ کیُتھ۔ اَتہِ گٔے صُبحن دوٚیمہِ دۄہ شہرت، ہے، أمِس گوٚو نہٕ یہِ قبوٗلٕے، کیٛاہ دٔلیٖل؟ أمِس چھُ دیُتمُت ژوٗرَس۔ گۄڈٕنِکہِ دۄہ کَس دیُتُن؟ دوٚیمہِ دۄہ کَس دیُتُن؟ ترٛیٚیِمہِ دۄہ درٛاو بیٚیہِ راتھ کیُتھ، دیُتُن بیٚیہِ خٲرات۔ ہیو، صُبحن ترٛیٚیِمہِ دۄہ گٔے آلو، ہیو، أمِس تہِ گوٚو آز تہِ قبوٗل، ہیو، کیٛاہ دٔلیٖل؟ ہیو، أمۍ حظ چھُ تَس دیُتمُت بدکارِ زنانہِ تہِ، سۄ چھِ دۄہَس آسان، اللہ تعالیٰ کٔرِنۍ رحم، ناجٲیِز کران، بدکٲری کران، تٔمۍ سٕے چھُن دیُتمُت، أمِس نہ گوٚو آز تہِ قبوٗلٕے۔ یہِ گوٚو گرٕ، ترٛووُن آرام۔ آواز آیس در دربارِ ذاتِ پاکِ حضرتِ اللہ۔ میانہِ بندٕ، پریشان کیازِ چھُکھ؟ چٲنۍ ترٛٮ۪شوَے خٲرات کٔرۍ قبوٗل ذاتِ پاکِ حضرتِ اللہ۔ دوٚپُن، خۄدایہِ، گۄڈٕنیُک دۄہ دیُتُم ژوٗرس، مالدارس، دوٚیمہِ دۄہ دیُتُم ژوٗرس، ترٛیٚیمہِ دۄہ دیُتُم بدکارِ خاتوٗن، یہِ کتہِ گوٚم قبوٗل؟ آلو آو جوانا، ول بول، ول بول۔ ییٚمِس مالدارس ژےٚ گۄڈٕنیُک دۄہ یہِ زکات، یہِ مال دیُتُتھ، صدقہٕ دیُتُتھ، یہ بہت بڑا مالدار تھا۔ یہِ نا اوس نہٕ زٕہٕنۍ تہِ زکات، خیرات تہٕ صدقہ دِوان۔ یام أمِس نِش چون یہِ صدقہٕ خیرات ووت، ییٚلہِ صُبحن شہرت گٔے، أمۍ دیُت فلٲنِس، توٚتامَتھ اوس نہٕ زانٛہہ سُہ زکات خیرات دِوان۔ جب سے اس نے آپ کا زکات اور خیرات پکڑ لیا، تنہٕ پٮ۪ٹھ لوگ تٔمۍ تہِ پننِس مالس جانس زکات تہٕ خیرات کرُن۔ لہذا یہِ کوٚرُے ژےٚ خۄدایَن قبوٗل۔ دوٚپُن، نہ حظ، دوٚیمہِ دۄہ دیُتُم نہ ژوٗرس۔ دوٚپُن، یہِ ژوٗر کرِ ہا نہٕ ژوٗرٕ، أمِس اوس نہٕ کِہیٖنۍ۔ ینہٕ پٮ۪ٹھ ژےٚ أمِس یہِ زکات تہٕ خیرات دیُتمُت، تنہٕ پٮ۪ٹھ ترٛایہِ أمۍ ژوٗرٕ کرنہِ۔ تنہٕ پٮ۪ٹھ ترٛایہِ۔ دوٚپُن، میانہِ خۄدایہِ، مگر ترٛیٚیِم خیراتَے مےٚ دیُت تٔمِس بدکارِ خاتوٗن۔ دوٚپُن، ہتا معلوٗم چھُے نا، معلوٗم چھُے نا، أمہِ خاتوٗنہِ اوس پٔتۍ کِنۍ عیال، تس اوسُس پالن وول کٕہٕنۍ، خاندار اوسُس گُزریومُت۔ یہِ ٲس دۄہے دۄہے توے غلط کران، غلطس پٮ۪ٹھ اوس پونٛسہٕ زینان تہٕ عیال ٲس چلاوان۔ ینہٕ پٮ۪ٹھ ژےٚ أمِس خیرات تہٕ زکات دیُتُتھ، تنہٕ پٮ۪ٹھ کوٚر أمہِ توبہٕ، تنہٕ پٮ۪ٹھ آیہِ غلط کرنہٕ نِش باز۔ ہتا میٲنہِ مۄنٛڈ بیٚنہِ غلط کرِ کتہِ؟ کٔرۍزیو معٲفی، یہِ کرِ نہٕ، نہ حظ، یہِ نَے کری نہٕ۔ أمِس چھُ عیال خٲطرٕ پٮ۪وان کرُن تیٚلہِ۔ مگر کیٛازِ؟ اَمیُک ذِمہٕ دار چھُ ژٕ تہٕ بہٕ۔ ییٚتہِ چھِوا سٲری؟ باغس ووٚتھ مال، عُشرا چھُنہٕ دِوان کٕہٕنۍ۔ مال چھُ دُنیاہُک، زکاتھا چھُنہٕ دِوان۔ دَپان چھِوا سٲری؟ اللہ اکبر۔ ییٚلہِ یِمن غریٖبن مروتھا کرو، یِمن محتاجن، مسکیٖنن، مۄنن، خوٗن ریزی تہِ گژھِ نہٕ، خۄدکٔشی تہِ گژھِ نہٕ، غلط تہِ گژھِ نہٕ۔ یہِ چھُ کلام حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کروا یہِ کٲم تہِ انشاءاللہ؟ آیہِ ووٚن موضوع کروا انشاءاللہ؟ بیت المال چھُوا ییٚتہِ؟ چھُوا؟ نہ، کتھ کٔرِو، چھا کِنہٕ نہٕ؟ کِہیٖنۍ نہ۔ تَلہ کٔرۍتو بیت المالہ قٲیِم علاقس منٛز، یتھ گامس منٛز حظ۔ ہاں؟ یا محلہٕ کٔرۍتو الگ۔ کروا انشاءاللہ؟ تا بڑِ ؤنِو سٲری کروا؟ تَلہ کُس کُس دَپان أسۍ کرو، اَتھ تُلِو تھوٚد۔ نہ حظ، یِمن بُزرگن ہٕنٛز کٲم ترٛٲیِو تُہۍ یک طرف۔ یِم چھِ بِچٲرۍ وۄنۍ کُلُّ نفسٍ ذائقۃ، مَرُن چھُ ہر کٲنٛسہِ۔ تہٕ مگر تیٚلہِ تہِ وَنو أسۍ، یِم چھِ وۄنۍ پٔچی۔ یِم ہیٚکن نہٕ گرٕ پتہٕ گرٕ پھیٖرِتھ۔ کروا انشاءاللہ؟ ہاں؟ تَلہ کُس کُس وَنان بہٕ کرٕ؟ تیٚلہِ دِما بہٕ، تُہۍ کٔرِو پگاہ پٮ۪ٹھ شروٗع انشاءاللہ۔ ہاں؟ ضروٗری ہا؟ زیادٕ نہٕ کینٛہہ، وۄنۍ کمٕے پہم دِمو انشاءاللہ۔ ٹھیٖک چھا؟ مگر نیت کیٛاہ کرہوس؟ بیت المال۔ وۄنۍ کۄس کمیٹی چُنِہُن تُہۍ، کیٛاہ چُنِو؟ مگر میانہِ کِنۍ چھُو خۄدا پگہٕے پٮ۪ٹھ نہٕ یہِ شروٗع کٔرِو۔ کٔرِوا انشاءاللہ؟ یہِ گوٚو میانہِ طرفہٕ۔ بیٚیہِ تہِ اگر کٲنٛسہِ آسہِ، بہٕ پرٕ درود شریف، کُس چھُ ییٚتٮ۪ن؟ ہُہ حضرت وۄتھِ تھوٚد، کٔرِو جمع۔ کانٛہہ چھُ موٚزوٗرۍ پیش، 500 تہِ نہٕ، 4 تہِ نہٕ، یہِ تٔمِس دِل وَنہِ۔ سُہ دَپہِ، مےٚ حظ گٔے ریٚتۍ 200۔ 200۔ تُہۍ چھِوا مےٚ کُن سٲری ووٚنمو حظ زُو؟ سُہ وَنہِ 100 تہٕ زیادٕ نہٕ۔ اگر میون جوان دۄہس سگریٹ ڈِبہٕ چٮ۪وان چھُ، کۭتِس چھُ یِوان؟ تا ووٚنمو زُو، وٕچھ، بہٕ نہ چھُسو تۄہہِ وَنان۔ چھا؟ فضوٗل چھا؟ چھُنہ؟ 60 چھا، 50 چھا؟ سُہ کوٗتاہ گوٚو رٮ۪تس؟ اَکٕے ڈِبہٕ تھٲیِو دۄہس۔ 1800۔ اگر یہِ 1500 چیٚیہِ، اگر نہٕ چیٚیہِ تہٕ بہتر گوٚو۔ وۄنۍ دَپہِ، نہ